نبی پاک صلی اللہ علیہ وسلمو کیٛاہ فرموو بُتھِ؟ فرمووُکھ، واحد فی المشارق۔ امہِ محبتٕچ مثال چھےٚ یہِ، امہِ محبتُک طرز چھُ یہِ، امہِ محبتُک بجر چھُ یہِ، یِمن سۭتۍ محبت۔ امہِ محبتُک کمال چھُ یہِ، کمال چھُ یہِ، اگر اکھ آسہِ مشرقس منٛز، یُس یِمن سۭتۍ محبت کرن وول آسہِ، یہِ کتہِ آسہِ؟ مشرقس منٛز۔ واحد فی المشارق، یِم چھِ الفاظ، یِم چھِ کلمات حضرت رسول کریمن ہٕنٛدۍ۔ مشکات شریف، حدیث نمبر ووٚن مےٚ 427۔ حضرت نبی پاکو فرمو، واحد فی المشارق و آخر فی المغارب۔ چاہے یہِ خۄداے سُنٛد ولی، یہِ دوست، یہِ ایمان وول، یہِ ٲسِن مشرقس منٛز، یُس أمِس سۭتۍ محبت آسہِ کران، سُہ ٲسِن مغربس منٛز۔ یہِ چھُ حدیثس منٛز۔ کتھ منٛز چھُ یہِ؟ بہٕ چھُس نہٕ گرِچ دٔلیٖل پران کینٛہہ، حدیث منٛز۔ فی المغارب لجمع اللہ بینہما یوم القیامہ۔ اللہ تعالیٰ کرِ قیامتُک دۄہ أتھۍ محبت کِس بُنیادس پٮ۪ٹھ یِمن قیامتُک دۄہ پانہٕ ؤنۍ جمع۔ یِم آسن أکسٕے جایہِ۔ کیٛاہ آسن؟ یِم آسن أکسٕے جایہِ۔ یِم آسن نہٕ تتہِ دوٗر دوٗر۔ جیسے حضرت غوث الاعظم شیخ عبدالقادر، تِم کتہِ چھِ تشریف فرما؟ بغداد شریفس منٛز۔ أسۍ کتہِ؟ کشمیرس منٛز۔ مگر عقیدت چھِ اَسہِ غوث پاکس سۭتۍ۔ ہاں، تِمو فرمو، نظرت الی بلاد اللہ جمیعا کخردلۃ علی حکم اتصالی۔ فرمووُکھ، أسۍ چھِ دُنیا تِتھ پٲٹھۍ ملاحظ فرماوان، یِتھ پٲٹھۍ اَتھس منٛز أسۍ وٕچھان چھِ، پھمبہٕ دانہٕ وٕچھو، پھمبہٕ ٹُکرٕ وٕچھو مٔنٛزۍ اَتھس منٛز، یِتھَے پٲٹھۍ چھِ أسۍ وٕچھان دُنیا۔ یہِ چھُ سانٮ۪ن نظرن تل۔ نظرت الی بلاد اللہ جمیعا۔ قصیدۃ غوثیہ منٛز فرمان غوث پاک، نظرت الی بلاد اللہ جمیعا۔ یہِ چھَنہٕ چٲنۍ تہٕ میٲنۍ کتھ کینٛہہ، یہِ چھُ فرمان حضرت غوث الاعظم رضی اللہ تعالیٰ۔ نظرت الی بلاد اللہ جمیعا کخردلۃ علی حکم اتصالی، ولو القیت سری فوق میت لصار الکل لقام بقدرت مولا تعالی۔ دوٚپُن، مریٖد، اگر میانہِ سیٖنُک سِر ترٛاوکھ ژٕ میتس پٮ۪ٹھ، سُہ تہِ گژھِ میانہِ سِر سۭتۍ، میانہِ سیٖنہٕ کہِ سِرٕ سۭتۍ زِندٕ۔ وۄنۍ ؤنِو تُہۍ، یہِ کتہِ چھُ یِمن یہِ کمال؟ یہِ چھُنہ یِمن خۄدایَن عطا کوٚرمُت۔ یہِ چھُنہ رۄب فرماوان، دَپان، مے چھُ یِمن یہِ کمال عطا۔ کیٛازِ؟ یِمو کوٚرُس بہٕ رٲضۍ۔ یِمو کوٚرُس، ییٚلہِ بہٕ یِمو رٲضۍ کوٚرُس تہٕ بہٕ چھُسکھ یِم نوازان پتہٕ۔ بہٕ چھُسکھ نہٕ یِم خٲلۍ ترٛاوان۔ ییٚتہِ چھِ معموٗلی کانٛہہ کٲنٛسہِ کینٛہہ یا اَتھٕ روٚٹ کران، رفاقت کران دُنیٲیی طور، کینٛہہ کران تٔمِس مدد کُنہِ رٔنٛگۍ۔ ہُمِس تہِ روزان خیال، دَپان، نہ، مےٚ تہِ چھُ أمِس واپس یہِ عطا۔ کُنہِ ساتہٕ یی مےٚ موقعہٕ، آز چھِ أمۍ سٕنٛز وٲرۍ، صُبحن گٔے میٛٲنۍ۔ یہِ گوٚو عام اِنسان سُنٛد حال، یُس وۄنۍ رۄب آسہِ۔ تٔمۍ سُنٛد عالم کیٛاہ چھُ؟ تٔمۍ سٕنٛدٮ۪ن عظمتن، رفتن تہٕ برکتن ہُنٛد عالم کیٛاہ؟ تُہۍ چھِوا مےٚ کُنُے؟ سمجھزیو بہٕ کیٛاہ چھُس عرض کران۔ عزیزو دوستو، پتہٕ فرمو نبی پاکو، فرمووُکھ، یوم القیامہ، قیامتُک دۄہ کرِ یِمن اللہ تعالیٰ کیٛاہ؟ گوٚو فٲصلہٕ روٗد نہٕ اَتہِ کُنے۔ یہِ چھُنہٕ خیال تھاوُن کہِ ہُہ چھُ ہُتہِ تہٕ بہٕ چھُس، یہِ چھُنہٕ فٲصلہٕ چھُنہٕ اَتہِ کِہیٖنۍ۔ رۄب چھُ فرمان، مےٚ ہٹو، مِٹٲے اَتہِ فٲصلہٕ۔ فرمان، اکھ ٲسۍتن مشرقس منٛز، بیٛاکھ ٲسۍتن، یُس محبت کران آسہِ، سُہ ٲسۍتن مغربس منٛز، ییٚمِس سۭتۍ محبت یی کرنہٕ، سُہ ٲسۍتن مشرقس منٛز۔ کٕہٕنۍ پرواے نہٕ، قیامتُک دۄہ کرکھ بہٕ یِم یِکوَٹہٕ جمع۔ رۄب فرماوان، دپان، لجمع اللہ بینہما یوم القیامہ، یقول، یِمن یی وننہٕ، ھذا الذی کنت تحابوا فیہ۔ یِمن یی وننہٕ، کٔرِو از پانہٕ ؤنۍ خوشی ہُنٛد اظہار، منٲیِو از خوشی، از گٔژھِو شادمان۔ یہِ چھُو تمہِ محبتُک بدلہٕ یُس تُہۍ یِمن سۭتۍ دُنیاہس منٛز ٲسِو۔ از کیٛاہ رلٲومو پانہٕ ؤنۍ؟ از کٔرمو تُہۍ پانہٕ ؤنۍ کیٛاہ؟ أکسٕے جایہِ کٔرمو جمع۔ اور عزیزو دوستو بزرگو، نبی پاک صلی اللہ علیہ وسلمو فرمو بیٚیِس حدیث پاکس منٛز، ییٚلہِ سٲیِل اکھ آو در خدمت جناب رسول کریم صلی اللہ علیہ وسلم۔ یہِ حدیث اگر تۄہہِ پرُن آسہِ صحیح بخاری، کتھ منٛز؟ حدیث نمبر 911۔ حدیث نمبر کیٛاہ؟ نوٹ تھٲیِو تُہۍ کٔرِتھ، پتہٕ لگہِ یہِ ضروٗرت، تُہۍ کٔرِو اتھ مطالعہ۔ 911 حدیث پاک، بخاری شریف، جلد نمبر 2، جلد نمبر 2، 911 حدیث پاک۔ حضور علیہ الصلوۃ والسلام فرماوان، حضرت وائل، حضرت ابی وائل فرماوان، دپان، اکھ سٲیِل سا آو، أمۍ کوٚر سوال جناب رسول کریمس۔ عن ابی وائل قال قال عبد الله بن مسعود دپان حضرت ابی وائل کہِ عبداللہ بن مسعودن فرمو، جاء رجل الی رسول اللہ، اکھ شخصا گوٚو دربارِ رسالتس منٛز صلی اللہ علیہ وسلم، الی رسول اللہ صلی اللہ علیہ وسلم، فقال، أتی لوٚگ وننہِ، یا رسول اللہ صلی اللہ علیہ وسلم، أتی لوٚگ وننہِ، فقال، یا رسول اللہ صلی اللہ علیہ وسلم، کیف تقول فی رجل احب قوما ولم یلحق بہم؟ فقال، مےٚ فرمٲیتو حض، اگر کانٛہہ کٲنٛسہِ سۭتۍ محبت آسہِ کران، تٔمِس سۭتۍ کیٛاہ معاملہٕ کرِ اللہ تعالیٰ؟ تٔمِس سۭتۍ کیٛاہ بدلہٕ چُکایہِ اللہ تعالیٰ؟ اگر کانٛہہ کٲنٛسہِ سۭتۍ آسہِ کران محبت، تٔمۍ سُنٛد معاملہٕ کیٛاہ آسہِ؟ فرمان، فقال رسول اللہ صلی اللہ علیہ وسلم، حضرت عبداللہ بن مسعود فرماوان، حضرت ابی وائل کران روایت، عبداللہ بن مسعود فرمو، نبی پاکو فرمو، فرموکھ، المرء مع من احب الیہ، یُس ییٚمِس سۭتۍ دُنیاہَس منٛز محبت آسہِ کران، قیامتُک دۄہ یی سُہ تٔمسٕے محبت کرن وٲلِس سۭتۍ تُلنہٕ۔ گوٚو، تُہۍ چھِو محبت کران کَم سۭتۍ؟ ہاں، یِمن بُزرگن سۭتۍ، یِمس ؤلیَس سۭتۍ، یِمن اولیاہن سۭتۍ۔ حضوٗرو کیٛاہ فرمو؟ یُس ییٚمِس سۭتۍ محبت آسہِ کران، قیامتُک دۄہ تُلٮ۪س پگاہ۔ لفظ کیٛاہ چھُ حدیثٕکۍ؟ المرء مع من احب الیہ۔ فرموکھ، سُہ وۄتھِ تٔمسٕے سۭتۍ پگاہ قیامتُک دۄہ، یُس ییٚمِس سۭتۍ آسہِ کران کیٛاہ؟ محبت۔ وۄنۍ یِم دُنیٲیی محبت چھِ، تِمن چھُ غرض، تِم پکن نہٕ برونٛٹھ، کیٛازِ تِمن چھُنہ غرض، غرضہٕ وٲلۍ محبت پکن نہٕ برونٛٹھ۔ یِم وۄنۍ ؤلین سۭتۍ محبت، یہِ چھا، ؤنِو، یہِ چھا غرض کِنہٕ غرضہٕ ورٲے؟ تُہۍ چھِو کران محبوب العالمس سۭتۍ محبت، اتھ منٛز چھا غرض کِنہٕ غرضہٕ ورٲے؟ تُہۍ چھِو کران غوث پاکس سۭتۍ محبت، اتھ منٛز چھا غرض کِنہٕ غرضہٕ ورٲے؟ تُہۍ چھِو کران ییٚمِس بُزرگس سۭتۍ محبت، اتھ منٛز چھا غرض کِنہٕ غرضہٕ ورٲے؟ یہِ چھُ غرضہٕ ورٲے۔ یہِ محبت پکہِ برونٛٹھ۔ حضوٗرو فرموو، بس ییٚلہِ تُہۍ یِمن سۭتۍ محبت کٔرِو، قیامتُک دۄہ ٲسِو تُہۍ یِمنٕے سۭتۍ۔ یُس یِمن سۭتۍ محبت کرِ، سُہ آسہِ۔ کمہِ محبتٕچ ذِکِر چلان؟ پاک محبتٕچ ذِکِر۔ رشتے محبت گژھِ سُہ آسُن، یتھ منٛز پٲکی آسہِ، یتھ منٛز چشم پاک آسہِ، یتھ منٛز دل پاک آسہِ، یتھ منٛز نظر پاک آسہِ۔ اور وۄنۍ یِمہٕ بہٕ، یُس اسہِ دورِ حاضرس منٛز معاملات چھِ توکُن، بڑٕ ذمہٕ دٲری سان، بڑٕ گُزٲرِش کرٕ بہٕ، بڑٕ ذمہٕ دٲری سان۔ عزیٖزو، دوستو، بُزرگو، تُہۍ چھِو بڑٕ پٔرمٕتۍ لیکھمٕتۍ جوان، یہِ کتھ میٲنۍ سمجھزیو۔ أزکِس دورس منٛز کیٛاہ چھُ اسہِ وۄنۍ المیہ؟ اسہِ چھُ المیہ یہِ، یہِ چھُ دردِ دل۔ یہِ چھُ دردِ دل۔ المیہ چھُ یہِ کہِ اسہِ یُس یہِ دل بنوومُت چھُ اللہ تعالیٰ ہن، دل سون، یہِ چھُ سکریٖن۔ دل چھُ اصلی کیٛاہ؟ یہِ چھُ رۄبن بنٲومٕژ وجوٗدس منٛز سکریٖن۔ اتھ سکریٖنس چھِ یِوان، اتھ چھِ باضٲبطہٕ شکل یِوان، اتھ چھِ باضٲبطہٕ نشریات یِوان، اتھ چھِ باضٲبطہٕ نشریات یِوان۔ مگر تمہِ خٲطرٕ چھُ پٮ۪وان پننہِ امہِ سیٹُک، امہِ سکریٖنہِ ہُنٛد، امہِ دِلُک یُس زن یہِ رٲبطہٕ چھُ، یہِ چھُ پٮ۪وان صحیح طور بحال کرُن۔ ییٚلہِ اِنسان دۄہَس ووٚن اَپزُے یوت، ییٚلہِ اِنسانَن سوٗدُے یوت کھیوٚو، ییٚلہِ اِنسان غٲبتھٕے یٲژ کٔر، ییٚلہِ اِنسانَن ڈاکہٕ زٔنی یٲژ کٔر، ییٚلہِ اِنسان نشاور چیٖزَن ہُنٛد استعمال کوٚر، ییٚلہِ اِنسان شرابُک عٲدی بنیٛاو، ییٚلہِ اِنسان افیٖنُک عٲدی بنیٛاو، ییٚلہِ جوانہٕ منشیاتٕکۍ عٲدی بنے، یِمَن گٔیہِ زنٛگ لوٚگ اَتھ سکریٖنَس۔ منشیات سۭتۍ چھُ اَتھ سکریٖنَس لگان کیٛاہ؟ اَتھ چھُ زنٛگ لگان۔ اتھ چھِ کھَے لگان۔ کیٛاہ چھِس لگان؟ اتھ چھِ لگان کھَے۔ اتھ چھُ گژھان داغ۔ ییٚمہِ ساتن اتھ منشیات سۭتۍ، اَپزِ سۭتۍ، غٲبت سۭتۍ، ژوٗرِ سۭتۍ، حرام کھٮ۪نہٕ سۭتۍ، ییٚمہِ ساتہٕ یہِ دِل کرٛہُن گوٚو، سکریٖن یۄس اتھ ٲس، سۄ کیٛاہ گٔے؟ سۄ گٔے بنٛد۔ رٲبطہٕ گوٚو بنٛد۔ یُس روحٲنی رٲبطہٕ ہیٚکہِ ہے یہِ کٔرِتھ کٲنٛسہِ سۭتۍ، سُہ کیٛاہ گوٚو؟ سُہ رٲبطہٕ ییٚلہِ بنٛد گوٚو، نتیٖجہٕ درٛاو نشریات، ییٚلہِ رٲبطہٕ ژھیوٚن، رٲبطہٕ گوٚو منقطع، نتیٖجہٕ چھُ نیران کہِ اِنسانس چھَنہٕ پتہٕ آسان حقیٖقتٕچ پَیی، حقیٖقت چھَنہٕ لگان پتہٕے۔ اِنکار چھُ اِنسان تیٚلے کران، ییٚلہِ نہٕ حقیٖقتٕچ پتہ آسہِ۔ ؤنِو کیٛاہ، اِنسان چھُ کران کہِ اِنکار تَمے ساتہٕ ییٚلہِ نہٕ حقیٖقتٕچ چھِ آسان پتہٕے، ییٚلہِ نہٕ حقیٖقتٕچ چھِ آسان خبرٕے، تیٚلے چھُ اِنسان ژھٕنان کٔرِتھ اِنکار۔ کیٛازِ؟ أمۍ چھَنہٕ آسان حقیٖقت وٕچھمٕژ۔ حقیٖقت وٕچھے یہِ، یہِ کرے حقیٖقت معلوٗم، یہِ کرے حقیٖقتُک اظہار، مگر ییٚلہِ أمِس ہۄ نشریاتٕے ٲس نہٕ چلان، تہٕ یہِ کیٛاہ کرِ حقیٖقتُک اظہار؟ تُہۍ چھِوا مےٚ کُنُے؟ کَتھ سَمجھو بہٕ کیٛاہ چھُس عرض کران؟ بڑی محنت، بڑی جسارت کے ساتھ باتیں عرض کر رہا ہوں۔ اَتھ دِمہٕ بہٕ مثال، سورہ یوسف ییٚلہِ أسۍ مُژراوو، کیٛاہ مُژراوو؟ سورہ یوسف۔ ییٚتہِ چھُ اکھ بڑٕ زبردست اَتھ چھُ علامہ اقبال فرمان بڑٕ بہتریٖن کَتھ اَتہِ نَس۔ یہِ آو مےٚ یکدم ذہنَس منٛز، کیٛازِ مےٚ اوس یہِ تھوٚومُت نوٹ کٔرِتھ۔ علامہ اقبال فرمان دَپان، گلا تو گھونٹ دیا اہلِ مدرس نے تیرا۔ کَتھ سَمجھزیو، وٕچھ کیٛاہ چھُ وَنان علامہ اقبال۔ أمِس چھِ وَنان لاہوری قلندری۔ کیٛاہ چھُس وَنان؟ ڈاکٹر سر محمد اقبال رحمتہ اللہ علیہ۔ یِم چھِ فرماوان، تُہۍ چھِو نا پٔرۍمٕتۍ لیکھمٕتۍ؟ توجہ تھٲیزیو مےٚ کُن، بہٕ کیٛاہ چھُس عرض کران۔ دَپان، گلا تو گھونٹ دیا اہلِ مدرس نے تیرا۔ اہلِ مدرس نے تیرا۔ دَپان، ییٚتہِ ژٕ یہِ ہوٚکھ ہوٚکھ چھُکھ پَران، پیٚٹھۍ پیٚٹھۍ چھُکھ پَران، خۄشٕک خۄشٕک چھُکھ پَران، ژےٚ چھُے نہٕ سرٛیٚہہ ویٚہہ روزان، ژٕ چھُکھ خۄشٕک پَران۔ دَپان، ژےٚ کیٛاہ گٔیے اَصلی دٔلیٖل؟ ژےٚ ہسا وُٹھٲے کٲرٕے۔ کٔمۍ وُٹھٕے ژےٚ کٲر؟ اہلِ مدرسو۔ یِمو ژٕ پیٚٹھۍ پیٚٹھۍ نیوٗکھ پَرنٲیِتھ۔ تِمو وُٹھٕے ژےٚ کٲر، تِمو تھووُکھ ژٕ پیٚٹھۍ کِنۍ، بۄن وولہوکھ نہٕ۔ کیٛازِ تِمن ییٚلہِ نہٕ فنٕے اوس بۄن وَسنُک، تِم چھِ ہیٚرِ کَنہِ۔ تِمن چھِنہٕ بۄن وَسنٕچ مَتہٕے۔ ییٚلہِ تِم فن ہیٚچھن، غوطہ خورسٕے چھِ آسان پَتہ سمندرس منٛز کِتھ پٲٹھۍ چھُ، غوطہ خورسٕے چھِ پَتہ۔ غوطہ خور چھُ وَسان، اَکھ چھُ شارک چھِ اَتہِ اَکھ گاڈ اَکھ، سۄ چھِ اِنسانَس سرٛوٗمٹٕے نِوان نٮ۪نٛگلٲیِتھ۔ حضرت یوٗنُس علیہ السلام تھوٚو أمۍ 12 ؤرِین پنٛنِس شِکمَس منٛز۔ کٔژَن ؤرِین؟ یِژھے چھِ اَتہِ بَلایہِ۔ یُس وۄنۍ غوطہ خور اورٕ وَسہِ، اَکھ چھُ وَسان، اَکھ چھُ بَچاوان پان تہِ، بیٚیہِ چھُ کھالان اورٕ ہیٖرٕ جواہرات تہِ، موتی تہِ، جواہرات، لال۔ کَمہِ منٛز کھالان؟ سمندر منٛز۔ حالانکہ اَتہِ چھِ خطرٕ، زہریٖلہٕ جانور، مگر یہِ کَس چھِ پَتہ وۄنۍ یہِ لال کِتھ پٲٹھۍ کھالہِ؟ یہِ چھُنہ غوطہ خورسٕے، پرٛٮ۪تھ کانٛہہ زَن لگایہِ ہے وۄٹھ، سُہ ہیٚکیٛاہ کھٲلِتھ؟ دوٚپمَس، ییٚلہِ نہٕ سُہ، اَتھ چھُ غوطہ خورس چھِ پتہ مجھے کیسے چلنا ہے اور زہریلے جانور سے مجھے کیسے بچنا ہے، یہ غوطہ خور کو پتہ ہوتی ہے۔ اسی طرح یہ جو قرآن کی تعلیم ہے اور دین کی تعلیم ہے، یہِ چھُ سمندرن ہُنٛد تہِ سمندرٕے۔ اَتہِ چھِ کۄم کۄم راس یِوان، سٲنۍ چھَنہٕ اَتہِ کَتھٕے، سون چھُنہٕ اور تو پرتوٕے۔ وۄنۍ ییٚلہِ أسۍ کیٛاہ چھِ کران؟ وۄنۍ چھِ أسۍ پیٚٹھۍ پیٚٹھۍ پکان۔ ییٚلہِ پیٚٹھۍ پیٚٹھۍ پٔکۍ تہٕ بس، أسۍ چھِنہٕ ہٮ۪کان حقیٖقت سمجھِتھ۔ تی وَنان علامہ اقبال۔ میٛٲنۍ کَتھ چھَو نہٕ، یہِ چھِ علامہ اقبال سٕنٛز کَتھ۔ دَپان، گلا تو گھونٹ دیا اہلِ مدرس نے تیرا، کہاں سے آئے صدا لا الہ الا اللہ۔ دَپان، ژےٚ ییٚلہِ گردنٕے وٕٹھٲے، کٲرٕے وٕٹھٲے، ژےٚ یی ہی أنٛدرٕ کھسے دِلہٕ منٛز نیرِ ہے لا الہ۔ ییٚمہِ دۄہن دِلہٕ منٛز چھُ نیران لا الہ الا اللہ، تَمہِ دۄہن چھُ نقشے بدلان۔ خواجہ اجمیری معین الدین چشتی شنجیری رحمۃ اللہ علیہ کۭتیاہ پرنٲیِن کلمہٕ؟ 70,000 ایک ہی مرتبہ، اکے ساتہٕ 70,000، اکے ساتہٕ۔ یہِ کٔمۍ چیٖزن؟ یہِ اوس دِلہٕ منٛز کھوٚتمُت۔ سکریٖن ٲس برابر، رٲبطہٕ اوس گنبدِ خضرہ سۭتۍ، نشریات ٲس برقرار۔ ییٚمہِ ساتہٕ گۄڈٕنیُک مِشن یہِ خلاہَس منٛز سوٗز نا یِمو، یُس زَن اپولا، یہِ ناسا چھِ امریکہس منٛز ادارٕ، تِمو سوٗز نا گۄڈٕنیُک، یہِ ہسا یہِ، خلاہَس منٛز گۄڈٕنیُک یہِ، یہِ ہسا یہِ، گۄڈٕنِچ جماعت، گۄڈٕنیُک راکٮ۪ٹ۔ تِمن اوس رٲبطہٕ کُنہِ حدس تام چلان۔ اچانک گوٚو تِمن رٲبطہٕ منقطع، رٲبطہٕ ژھیوٚن۔ ییٚلہِ رٲبطہٕ تِمن ژھیوٚن، از تام تہِ چھِنہٕ پتہ سُہ کوٚت گوٚو۔ وُنہِ تہِ چھَنہٕ پتہ۔ از تام چھَنہٕ پتہ، کیٛازِ؟ تِمن روٗد نہٕ رٲبطہٕ۔ یہِ چھُ رٲبطہٕ، رٲبطہٕ روزِ، پتہٕ سب کچھ دکھائی دیتا ہے۔ رابطہ منقطع ہو، کچھ نہیں دکھائی دیتا۔ پتہٕ چھُ انسان سٲرسٕے انکار کران۔ پتہٕ دَپان، کِہیٖنۍ چھُنہٕ۔ کتہِ؟ کیُتھ؟ وۄنۍ دِمہٕ بہٕ اَتھ بیٛاکھ مثال، یہِ سمجھزیو۔ بہٕ چھُس تِتھ پٲٹھۍ تۄہہِ گایڈ کران، تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اُستاد چھُ کلاسس منٛز بچن سمجھاوان۔ سورہ یوسفس منٛز چھُ اکھ واقعہ اکھ یِوان، تۄہہِ آسہِ پوٚرمُت، 100 بار سنا ہوگا، بہٕ دِمہٕ امہِ منٛز اکھ مثال۔ سورہ یوسفس منٛز اللہ تعالیٰ فرماوان، ییٚمہِ ساتہٕ حضرت یوسف علیہ الصلوۃ والسلامس گٔیہِ عاشق زلیخا، گٔے نا، حالانکہ سۄ ٲس بادشاہ باے، سۄ ٲس عزیٖزِ مصر سٕنٛز خاندارِنۍ، گرٕ واجِنۍ، مگر گوس عشق۔ ییٚلہِ أمِس عشق گوٚو، قرآنِ مجیٖد چھُ فرماوان، دَپان، ییٚلہِ یہِ أمۍ سٕنٛز دیوان گٔے تہٕ أمۍ لٲگۍ أمِس حیٖلہٕ بہانہٕ کَرٕنۍ، أمۍ کٔرۍ واریاہ أمِس حربہٕ، تِم حربہٕ کہِ ییٚمہِ سۭتۍ حضرت یوسف تنگ آو۔ یوٗت تنگ آو زِ سُہ اوس پَتہٕ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز التجا کران کہِ مولا، مےٚ کر ییٚمہِ منٛزٕ آزاد۔ مگر چوٗنٛکہِ سُہ اوس نا کٕننہٕ آمُت، تٔمِس اوس نہٕ پانَس پٮ۪ٹھ اختیار، تٔمِس اوس پَتہ بہٕ چھُس کٕننہٕ آمُت، لہذا بہٕ چھُس کٲنٛسہِ ہٕنٛدِس تحویٖلَس منٛز۔ اہل اللہ چھُنہٕ پَنُن پان چھُڑاوان پانَے ہنٛگہٕ منٛگہٕ، سُہ نیرِ، ہیٚکہِ نا ژٔلِتھ تہِ تَتہِ۔ مگر چوٗنٛکہِ تٔمِس اوس پَتہ کہِ میں کسی کے اندر ہوں، تو یوٚتام نہٕ مےٚ سُہ مٲلِک وَنہِ کہِ ژٕ نیر، توٚتام ہیٚکہٕ نہٕ بہٕ نیٖرِتھ۔ اللہ اکبر۔ یہِ تہِ ٲسٕس پَتہٕے بہٕ چھُس بے گۄناہ۔ بہٕ چھُس نہٕ کٕنِتھ آمُت میانہِ مرضی پٮ۪ٹھ، بہٕ چھُس نہٕ پننہِ مرضی پٮ۪ٹھ آمُت کٕننہٕ کینٛہہ، مگر اہل اللہن چھِ شان آسان یِہوٚے۔ یِم چھِنہٕ کٲنٛسہِ ہٕنٛدِس وننس، یعنی یہِ کٲنٛسہِ ہٕنٛدِس وننس تہِ اعتبار کران۔ امہِ پتن روٗد یہِ اتہِ اور نتیٖجہٕ درٛاو یہِ کہِ زُلیخا ییٚلہِ أمِس پتہٕ پتہٕ لٔج، پتہٕ پتہٕ لٔج، یہِ کتھ پھٔہلے اتہِ۔ پوٗرٕ مصرس منٛز پھٔہلے۔ ییٚلہِ مصرس منٛز کتھ پھٔہلے، أمِس لٲگۍ ساروٕے پام دِنۍ، دوٚپُس، "زُلیخا، ژےٚ کیٛاہ رووُے؟ ژٕ ٲسٕکھ بادشاہ باے، ژٕ گٔیَکھ أکِس غۄلامَس عاشق۔ یِمو سمجھ حضرت یوسف علیہ السلام کیٛاہ؟ یِمن ما چھِ پتہ یہِ چھُ شہنشاہ؟ یہِ چھَنہٕ یِمن پتہ۔ مگر یِمو سمجھ نہ، ظٲہِر سکریٖن ٲس نہٕ چلان، نشریات ٲس بنٛد۔ نشریات ییٚلہِ بنٛد، یِمن آو سمجھن یہِ غۄلامٕے، یِمن تٔر نہٕ حقیٖقت اَمہِ منٛز سمجھ کینٛہہ۔ یِمو دوٚپ، ژٕ گٔیَکھ أکِس غۄلامَس عاشق۔ حضرت یوسف علیہ السلامس۔ زُلیخایہِ گوٚو اَمہِ سۭتۍ دِل تنٛگ، دوٚپُن، ہے، لُکو لٲگۍ طعنہٕ دِنۍ، أمِس گٔے آزُردگی۔ گژھِ نا؟ ییٚلہِ اِنسانَس کانٛہہ طعنہٕ چھُ لگان، اَمہِ سۭتۍ چھُنہ گژھان دِل تنٛگ۔ أمِس گوٚو دِل تنٛگ، یہِ لٔج سونٛچنہِ، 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 تہٕ أتھۍ منٛز گٔے یہِ راتَس بیدار۔ أمِس چھَنہٕ وۄنۍ نیٚنٛدٕر، نیٚنٛدٕر ؤژھ۔ بدنٲمی زانہِ سُے یُس بدنام گژھان، تٔمۍ سٕے چھےٚ پتہ بدنٲمی کیٛاہ گٔے۔ بیٚیہِ تہٕ اِنسانَس یہِ آسہِ یہِ تہِ ذہنَس منٛز کہِ اَتھ منٛز چھُنہٕ مےٚ پَنُن تہِ خطا، کوئی اپنی خطا نہیں، ہو جاتا ہے۔ کانٛہہ چیٖز چھُ اِنسانَس وجوٗدَس منٛز اللہ تعالیٰ ہَن تھوٚومُت، یہ ہو جاتا ہے۔ اچھا، فرماوان، ییٚلہِ أمِس یہِ گوٚو، بٹ سمجھزیو بہٕ کیٛاہ چھُس عرض کران۔ یہِ سورہ یُس بہٕ خلاصہٕ بہٕ بیان کران، آیت پٔر نہٕ مےٚ وۄنۍ تَتھ کینٛہہ، خلاصہٕ۔ پتہٕ فرماوان حضرت زُلیخا ییٚلہِ نیٚنٛدٕر ؤژھٕس، وۄنۍ کَتہِ شۄنٛگہِ یہِ؟ أمِس کَتہِ روزِ آرام؟ بے عزت گٔے نا، وۄنۍ چھُنہٕ آرام وارام، یہِ لٔج سونٛچنہِ، یہِ لٔج رۄبَس آلو کرنہِ۔ کیٛازِ پتہٕ ییٚلہِ اِنسان ہر اَندٕ چھُ ژھٮ۪نان، پتہٕ چھُ ژھانٛڈان کَس؟ پتہٕ چھُ ژھانٛڈان خۄدایَس۔ دِتِن آلو، دوٚپُن، خۄدایا، بٔے گٔیَس بدنام تہٕ بس گر بہٕ نَے روٗزُس بُتھ دیُن لایق کٲنٛسہِ۔ مے لُکو لٲگۍ طعنہٕ دِنۍ۔ بٔے ٲسٕس بادشاہ باے، مے عزت اوس، وقار اوس۔ بہٕ یَتھ چیٖزَس آرڈر کَڑٕہا، سُہ اوس واتان۔ مگر وۄنۍ روٗد نہٕ مےٚ سُہ مقام، بہٕ گٔیَس پنٛنِس خاندارَس نِش تہِ بے عزت۔ دوٚپُس، وۄنۍ یہِ چھِ وَدان، یہِ چھِ وَدان، أمِس گوٚو الہام۔ الہام چھُنہ گژھان، رٕتٮ۪ن چھُ گژھان الہام۔ أمِس گوٚو الہام، یہِ ٲس نہٕ بد کینٛہہ، یہِ ٲس نہٕ بد۔ یہِ گژھِ تھاوُن ذہنَس منٛز، أمِس اوس نہٕ عشقِ مجٲزی اوس أمِس، مطلب مجٲزی اوسُس عشق۔ کُنہِ حدس تام گۄڈٕنِکِس سٹیجَس منٛز أمِس عشقِ مجٲزی، مگر عشقِ مجٲزی منٛزٕے چھُ اِنسان عشقِ حقیٖقیَس تام واتان۔ گۄڈٕ چھُ گژھان سٹارٹ، ابتدا کَتہِ پٮ۪ٹھ؟ مجٲزی۔ مگر مجٲزیَس منٛز تہِ گژھِ آسُن، تَتھ منٛز تہِ گژھِ پٲکی آسٕنۍ، پاک دامنی آسٕنۍ، تیٚلہِ ہیٚکہِ حقیٖقت وٕچھِتھ۔ اگر تَتھ منٛز روٗز ناپٲکی، تہٕ تیٚلہِ چھُنہٕ سُہ اِنسانَس عروٗج ہٮ۪کان دِتھ، سُہ چھُ اِنسانَس ذلیٖل کران۔ تَمہِ نِش گژھِ اِنسان اللہ تعالیٰ ہَس منٛگُن نجات۔ أمِس آو وَننہٕ، أمِس آو الہام، الہام گٔیَس، کَنَن گٔیَس آواز، دوٚپُس، زُلیخا، چون یُس یہِ مسلہٕ چھُ، اَتھ مسلَس چھُ علاج، ژٕ گژھ کٲنٛسہِ اہل اللہَس نِش، کانٛہہ ولی خۄدایا ژھانٛڈُن۔ کیٛاہ؟ کانٛہہ ولی خۄدا۔ اَتٮ۪تھ پیوٚو مےٚ علامہ اقبال سُنٛد یہِ کلام، توٚر مےٚ اَتٮ۪تھ فِکرِ، یہِ کیٛاہ چھُ وَنان، گلا تو گھونٹ دیا اہلِ مدرس نے تیرا۔ أمِس آو وَننہٕ اہل اللہ، ؤلیَس نِش۔ أمِس ہٮ۪کہٕ ہن نہ ؤنِتھ، ژٕ گژھ، ژےٚ چھُے مسلہٕ تہٕ عٲلمَس نِش گژھ، مولوی صٲب وَنہِ اَتھ جواب۔ مگر أمِس دوٚپُکھ، مولوی صٲب نہٕ کینٛہہ، ژےٚ کوٚت چھُے گژھُن؟ کسی اہل اللہ کو تلاش کرو۔ فرق کۭژاہ چھےٚ؟ عٲلِم تہٕ اہل اللہ۔ اَتھ چھےٚ فرق یہِ کہِ عٲلِم چھُ آسان صاحبِ قال، ولی چھُ آسان صاحبِ حال۔ ہُہ چھُ آسان پرن وول، ہُہ چھُ آسان وٕچھن وول۔ یہِ ہُہ پرِ تہِ چھُ ہُہ وٕچھان آسان۔ یہِ چھِ یِہوٚے ڈِفرَنس چھِ یِہوٚے اَتھ۔ أمِس آو وَننہٕ، ژٕ گژھ وٕچھن وٲلِس نِش، چٲنِس مسلس ہیٚکہِ نہٕ عٲلِم دِتھ جواب۔ تَوَے چھُ قرآنَس منٛز ترٛےٚ سٹیج۔ گۄڈٕنیُک چھُ، اگر تۄہہِ کُنہِ مسلس منٛز پیٚیو اختلاف، فاسألوا اہل الذکر۔ تیٚلہِ گٔژھِو سا، اہل ذکر چھِ تَتہِ مُراد علماء۔ علماء ظاہری کے پاس جاؤ، وہ آپ کا مسئلہ۔ فرمووُکھ، اگر اَمہِ ہیوٚر چھُ یہِ مسلہٕ کہ عالم نہیں بتا سکتا، کیٛازِ یہِ آسہِ مسلہٕ حالُک، یہِ آسہِ نہٕ قالُک، تیٚلہِ چھُ پتہٕ اَمہِ ہیوٚر، فاسأل بہ خبیرا۔ تیٚلہِ چھُ اللہ تعالیٰ فرمان، پھر تو خبر والوں کے پاس جاؤ۔ خبر والوں کی خبر کم چھِ ہٮ۪کان ؤنِتھ؟ جنہوں نے کچھ دیکھا ہوتا ہے، وہی خبر بتا دیتے ہیں۔ یہِ چھُ قرآن، فاسألوا بہ خبیرا، اہل خبر کے پاس جاؤ۔ گۄڈٕنیُک سٹیج چھُ اہل ذکر، دوٚیِم چھُ اہل خبر۔ اہل ذکرن تہٕ اہل خبرن چھےٚ پانہٕ ؤنۍ کیٛاہ؟ آسمان زٔمیٖنٕچ فرق۔ اَتھ چھِ آسمان زٔمیٖنٕچ فرق۔ تہٕ بہرحال عزیزو، دوستو، بزرگو، بہٕ اوسُس عرض کران، بہٕ کرٕ اختتام، بہٕ اوسُس عرض کران کہِ حضرت زلیخا آو وننہٕ کہِ کسی اہل اللہ ولی کو ڈھونڈو، ولی ژھانٛڈُن، درٛاے تلاشس منٛز، درٛاے تلاشس منٛز، واتان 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 وٲژ أکِس ؤلِس، بوٗزُن خبر فلٲنۍ جایہِ چھُ ولی تہٕ وٲژ اہلِ خبرس نِش۔ دوٚپُن، حضرت، بٔے گٔیَس بدنام تہٕ بس گر، بہٕ نے روٗزُس نہٕ کٲنٛسہِ بُتھ دیُن لایق۔ دوٚپُس، وۄنۍ کیٛاہ مسلہٕ چھی؟ دوٚپُن، مےٚ ؤنِو یَتھ مسلس حل۔ دوٚپُس، مسلہٕ کیٛاہ چھی؟ دوٚپُن، حضرت یوسف علیہ السلامس گٔیَس عاشق، لُکھ چھِ پَم دِوان۔ اور طعنہٕ وٲتۍ وۄنۍ یَتھ حدس تام کہِ وۄنۍ چھُنہٕ بنان کُنہِ گلی کِنۍ نیرُنُے، یَپٲرۍ بہٕ نیران تَپٲرۍ طعنہٕ۔ دوٚپُس، پامبر مہٕ کینٛہہ، أسۍ وَنوے علاج۔ دوٚپُن، علاج کیٛاہ؟ دوٚپُس، علاج چھِ یہِ، حضرت یوسفس گژھ، تٔمِس کر زارٕ پار، تٔمِس کر منت سماجت، دپُس، یوسف، بس ٲخری خٲہِش میٲنۍ، بس پتہٕ یِمے نہٕ بہٕ پتہٕ پتہٕ، اکھ خٲہِش کر پوٗرٕ۔ سُہ ونی کیٛاہ؟ دپُس، یُس جلوٕ مےٚ ہووُتھ، سُے ہاو ہُمن تہِ۔ یِم مےٚ پم چھِ دِوان، تِمن تہِ ہاو سُہ جلوٕ، یُس ژےٚ مےٚ ہووُتھ۔ کیٛازِ مےٚ چھُ چون جلوٕ وُچھمُت، تِمو چھُنہٕ وُچھمُت، تِم چھِ تَوَے شور تُلان۔ تہٕ تِمن ہاو، وُچھو کیٛاہ گژھِ۔ تہٕ ہُم اَنُکھ جمع کٔرِتھ، تِمن دِ دعوت، تِمن لگاو دعوت، تِہنٛدِ خٲطرٕ أنۍ زِ پھل، بیٚیہِ تھٲیزٮ۪کھ برونٛٹھ کنہِ یِم چھُرِ، تِمن ؤنۍ زِ یہِ پھل کھیٚیِو، ییٚلہِ یوسف اپٲرۍ گُزرِ۔ یہِ چھُ قرآن، سورہ یوسف۔ پٔرۍزیو تُہۍ، اَتھ کٔرۍزیو مُطالعہ، پَتہٕ سَمجھزیو اَتھ۔ اللہ تعالیٰ فرمان، یُتھُے أمۍ یِمَن دعوت دِژ، یِم کٔرِن جمع، اور ہُمِس ووٚنُن، دوٚپنَس، "ژٕ ہسا ییٖزِ۔" دوٚپنَس، یُتھُے یِم، أمِس آو وَننہٕ، دوٚپُس، یُتھُے یِم پھل ژَٹَن، یوسف علیہ السلامَس ؤنۍ زِ اَمے ساتہٕ تُلُن رویہِ پٮ۪ٹھ نقاب، یہِ اوس رویَس تھاوان نقاب، کیٛازِ أمِس ٲسۍ مرد تہِ گژھان عاشق، حضرت یوسف علیہ السلامَس۔ مرد تہِ ٲسۍ عاشق گژھان، مگر افسوس چھُ یہِ کہِ أمِس ٲسۍ گژھان مرد عاشق، مستوراتن ہٕنٛز چھنہٕ کتھے۔ تہٕ ییٚلہِ وۄنۍ نبی پاکن ہٕنٛدِس حُسنس کُن یِمو، تتہِ چھُ حضرت یوسف سُنٛد حُسن واریاہ پتھ روزان۔ حسنِ یوسف دمِ عیسیٰ یدِ بیضا داری، آنچہ خوباں ہمہ دارد تو تنہا داری۔ سُہ چھُ واریاہ دوٗر۔ اور حضور چھُ اتھ عشقس منٛز، اتھ جلوس منٛز واریاہ اعلیٰ مقامس پٮ۪ٹھ۔ اعلیٰ حضرت صٲب فرمان دپان، حسنِ یوسف کو دیکھ کر، حسنِ یوسف کو دیکھ کر مصر میں کٹی انگشتِ زنا۔ اعلیٰ حضرت فرمان دپان، حسنِ یوسف وُچھتھ ہسا ژچہِ مصرچو زنانو پننہِ اونٛگجہِ۔ حسنِ یوسف کو دیکھ کر مصر میں کٹی انگشتِ زنا، سر کٹاتے ہیں تیرے نام پر مردانِ عرب یا رسول اللہ۔ دوٚپُن، ہُتہِ ژھیٚنہِ اونٛگجہِ حسنِ یوسف وُچھِتھ۔ ییٚتہِ چھِ عربٕکۍ مرد صرف چون نامہِ پاکٕے یوت بوزان۔ صرف ناوٕے یوت ییٚلہِ بوزان چھِ، اپنی گردن کو اڑا دیتے ہیں۔ ناو بوٗزِتھ وُچھنٕچ چھَنہٕ۔ بہرحال بہٕ کَرٕ اختصارٕے۔ فرماوان حضرت یوسف علیہ السلام آو، أمۍ مٲنۍ یہِ، أمۍ سٕنٛز یہِ خٲہِش، دوٚپنَس، "کوئی بات نہیں، میں آؤں گا، مگر شرط یہ ہے کہ آخری بار۔ اَمہِ پَتہٕ ییٖزِ نہٕ مےٚ پَتہٕ۔" دوٚپنَس، "ٲخری بار حض، بس، اَکوے جلوٕ۔" یہِ آو، ہُمَن دِتِکھ پھل اَتھَن منٛز۔ قرآن چھُ وَنان، یُتھُے ہُمَن پھل دِتِکھ اَتھَن منٛز، چھُرِ چھَکھ اَتھَن منٛز، دوٚپُکھ، "یُتھُے یہِ گُزرِ، تُہۍ تُلۍزیو نقاب تھوٚد، ژٕ تُلۍزِ نقاب تھوٚد، تُہۍ ژٔٹۍزیو یِم پھل۔" ہُمۍ تُل نقاب تھوٚد، ہُمۍ تُل نقاب تھوٚد، ہُمو لٲگۍ پھل ژَٹٕنۍ۔ مگر ییٚلہِ تِمو پھل لٲگۍ ژَٹٕنۍ، پھل پیٚیہِ تِمن پتھر۔ یہِ چھُ قرآن۔ تِمن پیٚیہِ ژوٗنٛٹھۍ، چاہے ژوٗنٛٹھ اوسا، کیٛاہ پھل اوسا، تِمن پیوٚو سُہ پتھر۔ چھُرِ چلے۔ ژوٗنٛٹھۍ پیٚیہِ پتھر، چھُرِ چلے۔ ژَٹٕنۍ کیٛاہ ٲسِکھ؟ ژوٗنٛٹھۍ۔ تِم پیٚیہِ پتھر۔ وۄنۍ ییٚلہِ چھُرِ چلے، تِم کتھ پٮ۪ٹھ چلن؟ اونٛگجن پٮ۪ٹھ۔ تِمو ژھٕنۍ پننہِ اونٛگجہِ ژٔٹِتھ۔ مگر تِمن چھنہٕ پتہٕے، أسۍ چھا اونٛگجے ژٹان کِنہٕ أسۍ چھِ پھل ژٹان۔ اور یِمن ژٔج کرٛٮ۪کھ نیٖرِتھ، یۄس یِمن کرٛٮ۪کھ تَمہِ ساتہٕ ژٔج نیٖرِتھ، یہِ چھُ قرآنس منٛز، سورہ یوسفس منٛز۔ یِمن ژوٚل نیٖرِتھ، بسم اللہ الرحمن الرحیم، حاشا للہ ما ھذا لبشرا۔ دوٚپُکھ، اے زلیخا، بے شک، بے شک، یہِ چھُنہٕ بشرٕے۔ یہِ ہیٚکہِ نہٕ اِنسان ٲسِتھٕے۔ ھذا ملک کریم۔ یہِ چھُ باسان، یہِ گژھِ رۄب سٕنٛدِ طرفہٕ آسُن کانٛہہ فرشتہٕ، کانٛہہ ملٲیِک، کانٛہہ اِنسان، یہ ہو نہیں سکتا۔ ہُمۍ دوٚپُکھ، ؤنِو وۄنۍ خبرا، مے وٕچھاو تہٕ مےٚ وَنیٛاو نہٕ، ژھٕنیٛاو نہٕ یہِ کلمہ کفر ؤنِتھ۔ تۄہہِ کوٚروٕ بشریت یوسفس انکار۔ مےٚ کریٛاو نہٕ وٕچھِتھ بشریت یوسفس انکار کینٛہہ۔ تۄہہِ کوٚروٕ بشریت یوسفس انکار۔ میں نے انکار نہیں کیا تھا۔ مےٚ کریٛاو نہٕ انکار کینٛہہ۔ اور ؤنِو وۄنۍ خبرا، یِمو دوٚپُکھ، زلیخا، بے شک، بے شک، آپ کی بات سچ ہے۔ یہِ اَسہِ اوس وُنہِ وٕچھنَے۔ تَوَے ٲسۍ أسۍ وَنان، ژٕ کیٛازِ گٔیَکھ أمِس غۄلامَس؟ مگر ییٚلہِ وٕچھُکھ، زبان کیٛاہ گٔے؟ یی چھُ آسان۔ ییٚلہِ اِنسانَس أنٛدرِم حال چھُ بیکار گژھان، سکریٖن گٔے بیکار، نشریات رٲبطہٕ روٗدُے نہٕ، رٲبطہٕ گوٚو منقطع، نتیٖجہٕ درٛاو، یہِ چھُ دَپان کِہیٖنۍ چھُنہٕ۔ یہِ کیٛاہ چھُ وَنان؟ نَتہٕ چھُ ساینس آز تہِ اَسہِ برونٛٹھ کَنہِ ثبوٗت دِوان۔ ساینس کِس بُنیادَس پٮ۪ٹھ چھِ سٲنۍ یہِ ولایت، سانٮ۪ن ؤلِیَن ہٕنٛز ولایت واضح گژھان ساینس کِس بُنیادَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، 7 بجے، 7:30 چھِ شامَن خبر چلان ٹی وی سٹیشنَس پٮ۪ٹھ، چھَنا چلان؟ سمجھِو بہٕ کیٛاہ چھُس عرض کران۔ تہٕ ییٚلہِ خبر چھےٚ چلان، نیوٕز روٗمَس منٛز چھِ آسان 100 نفر کِنہٕ اکھ نفر؟ اَکوے خبر وَنان وول کٔژ؟ مگر یَتھ لاربلَس منٛز آسان، ہر گرَس منٛز آسہِ ٹی وی سیٹ، آسہِ نا؟ أسۍ مانو 100 ٹی وی سیٹ۔ ییٚلہِ ہُتہِ 7 بجہِ خبر چلہِ، یہِ چلیا أکسٕے ٹی وی یَس کِنہٕ 100 کِس 100س؟ نفر کٔژ؟ 100س منٛز کِتھ پٲٹھۍ آیہِ؟ اکھ نفر 100س منٛز کِتھ پٲٹھۍ آو یہِ؟ نفر چھُنہ اَکوے۔ یۄس ٹاے تٔمِس تَتہِ لٲگِتھ، سۄے ییٚتہِ۔ یُس تٔمِس تَتہِ سوٗٹ بوٗٹ لٲگِتھ، سُے ییٚتہِ۔ یۄس تٔمِس تَتہِ پوزِشن، سۄے ییٚتہِ۔ سُہ کوتاہ اَسہِ نِش دوٗر؟ دٔپِو 50 کِلوٗمیٖٹر، 30 کِلوٗمیٖٹر، 40 کِلوٗمیٖٹر۔ مگر یہِ کُس چیٖز چھُ تٔمِس رٔٹِتھ دِوان سٲنِس گرس منٛز واتنٲیِتھ؟ یہِ کُس چیٖز چھُ؟ دٔپِو ساینسُک طاقت، پاور آف ٹیکنالجی، ٹیکنالجی ہُنٛد پاور، طاقت۔ گوٚو، ییٚلہِ أسۍ اَتھ ٹیکنالجی ہٕنٛدِس بُنیادَس پٮ۪ٹھ ہٮ۪کو ؤنِتھ کہِ یہِ نفر چھُ اَسہِ گرِ بِہتھٕے اَتھِ یِوان، حالانکہِ چھُ یہِ